کانٛہہ وَنہِ، مےٚ حض چھِ کرامت پٔرمٕژ۔ حضرت امام ابو حنیفہ نعمان ابن ثابت رحمت اللہ علیہ رحمتاً واسعہ، اللہ تعالیٰ ہن اوسُکھ یہِ نوٗرِ بصیرت کوٚرمُت عطا۔ ییٚلہِ کانٛہہ اوس وضو کران، وضوس منٛز چھُ حدیث پاکس منٛز کہ گناہ چھِ چھلنہٕ یِوان، گناہ چھِ یِوان۔ اللہ تعالیٰ نے یہ کمال عطا کیا تھا اس اللہ کے ولی کو، وہ دیکھتے تھے ان کو۔ یعنی یہِ چھلنہٕ اوس نہ یِوان، تہِ اوس یِوان اَتھِ۔ پتہٕ کوٚرُکھ یی دعا، یا اللہ، یہِ چیٖز تھاو ژٕ مےٚ نِش کیٛاہ؟ چھُپٲیِتھ، ورنہ گژھِ واریاہن نِش گژھِ بدگُمٲنی۔ ییٚلہِ کہِ مطلب، ییٚلہِ میٲنۍ عٲب یِن یِمن اَتھِ، مطلب گوٚو، کوٗتاہ کرِ یہِ ٹالریٹ؟ ٲخٕر یی أمِس ودا، کیٛازِ اِنسانٕے چھِ یہِ۔ کُنہِ وِزِ ژھٕنہِ یہِ ؤنِتھ مےٚ، سٲنۍ حالت کیٛاہ چھِ۔ تَوَے ستار العیوب چھِ ستٲری کران۔ اللہ تعالیٰ کٔرِنۍ اَسہِ ساروِیَن ستٲری۔